اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ سون موضوع چھُ رۄپیہِ، اَمہِ کہِ سوالن ہٕنٛدۍ جواب چھِ اَسہِ لیکھٕنۍ۔ یِمن سطرن ہٕنٛز وضاحت کرٕنۍ۔ یِمن سطرن ہٕنٛز۔ اَسہِ چھِنہٕ ژَکہِ پنُن آسُن پرزٕناوُن تگان۔ اَسہِ چھِ طاقت۔ اَمہِ طاقتہٕ سۭتۍ ہٮ۪کو أسۍ پنٕنۍ کھٔٹِتھ دولت نقد پونٛسن منٛز تبدیٖل کٔرِتھ۔ یہِ کُس چھُ وَنان؟ یہِ چھِ رمٕز وَنان یِمَن۔ وۄنۍ چھِ اَسہِ اَمچی وضاحت کَرٕنۍ، جواب چھُ یہِ اَمیُک۔ یِم سطرٕ چھِ رۄپیہِ۔ یِم کَمہِ منٛز چھِ؟ رۄپیہِ سطرٕ منٛز چھِ نا افسانہٕ منٛز کڑنہٕ آمٕژ، یُس ڈاکٹر گُلشن مجیدن لیوٗکھمُت چھُ۔ کٔمۍ چھُ لیوٗکھمُت یہِ؟ یہِ چھُ ڈاکٹر گُلشن مجیدن لیوٗکھمُت۔ یِمن سطرن منٛز چھِ ہاونہٕ آمُت زِ رمٕز چھِ لوٗکن وَن ژٹنہٕ باپتھ آمادٕ کران تہٕ یہِ کتھ فِکرِ تارنٕچ کوٗشش کران زِ اَسہِ چھُنہٕ زانٛہہ تہِ پنُن آسُن فِکرِ توٚرمُت۔ گامکٮ۪ن چھِ طاقت، ییٚمہِ سۭتۍ أسۍ پنٕنۍ کھٔٹِتھ دولت پونٛسن منٛز تبدیٖل کٔرِتھ واریاہ رۄپیہِ وٲلۍ ہٮ۪کو بٔنِتھ۔ وۄنۍ چھُ اَسہِ بیٛاکھ لیکھُن، رۄپیہِ۔ سوال چھُ یہِ، رۄپیہِ افسانس منٛز چھِ زٕ کِردار۔ یُس یہِ رۄپیہِ افسانہٕ چھُ، اَتھ منٛز چھِ زٕ کِردار اہم، رمٕز تہٕ مجہِ۔ کُس کُس چھُ؟ رمٕز تہٕ مجہِ۔ دۄنوٕنۍ درمیان چھِ خیالن ہُنٛد تضاد۔ افسانہٕ پٔرِتھ کٔرِو اَمہِ تضادٕچ وٮ۪ژھنَے۔ بیٚیہِ ؤنِو ٲخرس کٔمۍ سُنٛد خیال چھُ صحیح ثٲبت سپدان۔ ییٚمہِ منٛز چھِ أسۍ وَنان ٲخرس کس سُنٛد خیال چھُ صحیح ثٲبت سپدان۔ جواب چھُس، رمٕز چھُ تنگ نظریہ تھاوان وول اِنسان، یَس نہٕ وُنہِ وَنن ہٕنٛز اہمیت فِکرِ چھِ تٔرمٕژ۔ سُہ چھُ لوٗکن وَن ژٹنہٕ خٲطرٕ آمادٕ کران تہٕ تِمن بٔڑۍ بٔڑۍ شٲلۍ تارُک ہاوان۔ مجہِ چھِ تِمن سارنٕے سِرن وٲقف، یِم نہٕ باقٕے لوٗکھ زانان ٲسۍ، ییٚمہِ کِنۍ تِم وَن بچاونہٕ خٲطرٕ پرٛٮ۪تھ کانٛہہ کوٗشش کرے، مگر سُہ گوٚو ناکام۔ ٲخرس پٮ۪ٹھ چھِ یہِ فِکرِ تران زِ مجہِ اوس دانا تہٕ تسُنٛد یہِ ونُن زِ وَن ژلہِ ؤپھِتھ چھُ صحیح ثٲبت سپدان۔